نحمده ونصلي على رسول الكريم اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم فاصبر ان وعد الله حق ولا يستخفنك الذين لا يوقنون آمنت بالله صدق الله المولان العظيم. یہی آئین قدرت ہے, یہی اسلوب فطرت ہے جو ہے راہ عمل میں گامزن محبوب فطرت ہے. حاجن کے بزرگوں, عزیز جوانوں, ماجو بیوں کوریو, السلام علیکم ورحمت اللہ وبرکاتہ. حاجن چھو ہمیشہ رودمت تحریک آزادی تو جدوجہد آزادی سیت اور مچھو یاد کنوشت پانچ سٹھ اسمز تیویس ساری خود زیادہ حاجنک نفر یمزن ایسے جیل اسمز ایس اور یمو پن نجائے بڑے حمدتک تو حوصلک مظاہر وسکر متنویز تی تو آز تیچ الحمدللہ حاجن بلکہ اند پید گام تی تیندیس اثر اسمن اور تیم چھے جدوجہد آزادی سات دیوان یت الیکشن کس موقع پہ او سن فورم کل جماعتی حریت کانفرنسن اور سان پارٹی تے یہ حض یہ بیکاٹ کال دسمز الحمدللہ آتمز کرو تو بڑا اہم رول اور اہم کردار ادا تم خاطر سب سارنی شکریہ ادا کران دلچو گہرائیو سان پن ذات کی طرف تے کل جماعتی حریت کانفرنس کے فورم کی طرف تے اور پنہ پارٹی تحریک حریت کی طرف تے اچھو تو یہ ذاتی واتناؤن آمد شوکت صاحب والد صاحب والدہ تمن چھو تکلیف دینا آمد زخمی کرنا آمد اتھے پیٹ باقی حمید صاحب چھے باقی پرے صاحب باقی حضرات علی محمد صاحب یا باقی یمزن عزیز جدید آزادی من حراول دست چکم چکران تمن چھو اذا واتناؤن آمد. بہرحال یہ فوجک آپریشن آسان یہ حقیقی الیکشن آسان کی حقیقی الیکشن گیو سو یت مزن است دھیان لکن نش واتن است ونہ پن کات لکن اگر تمن پسند گسے ہے تم کرہن سنس پروگرامس یہ دھیان ساتھ اگر نت تم کرہن تی یہ پانس خوش گسے ہے مگر اس گس بہرحال لکن نش واتن دین مگر تم چھن دیوان تہ کرنے کی یہ چھ آسان یہ حض یہ ون سائڈڈ یہ چھ اکوئے طرف آسان ات چھ دوم طرف یہ حض یہ تمن موقع یوان دن کی تہ چنانچہ تہ وچھو کہ کسا گرفتاری گئی اس بہرحال ہاؤس ایرس تھوان زاس دہ پہ میں مسلسل ہر ہاؤس ایرس تھوان اتھے پہ سان باقی زن یہ حض یہ ہراول دست کام کران جدوجہد آزادی من تم تہ بہرحال جیلن مز تھوان مسرت صب یا سن زن یہ حض یہ حمزہ صب یا آز زن یت پیریڈس من گرفتار کرنا آئے تمن ہند تعداد ساس خود تہ زیادہ سمان اور یم گرفتاری اوے خاطر کران کہ اس گسو نا لکن تائیں پن کات واتن کی. بہرحال امو اہزو پابندیو باوصف زن لکو بیکاٹ کور سو سان خاطر سٹھی حوصلہ افزا سان خاطر سٹھی یہ حض یہ مبارک کت اور ام سی تران فکر کہ فوجی جبر باوصف پولیس چن یہ حض یہ زیادتی باوصف اور بدترین قسمک سٹیٹ ٹیررزم یعنی ریاستی دہشت گردی تم باوصف اس لکو بیکاٹ کور سو بہرحال جدوجہد آزادی ہند خاطر اک بوڑ یہ حض یہ حوصلہ دن وول مرحلہ آبیاری جدوجہد آزادی ہن میرے سیت بانڈی پورہ من تی لٹ کور تک جوانو خواہش ظاہر کہ اس کرو خطاب اک گروپ تس اکی جائے بیاک اس بی جائے اور تت زن آرمی ہند میجر سہ تی نن پٹھن یہ حض یہ لباس بدلوت تت کانگریس خاطر ووٹک یہ حض یہ مطالبہ کران ووٹ تراناوان اور بیس میں تتک جوان ونان کہ گرفتار کران پتہ نوان گوڈ پنس کیمپس من تت زبردست زدکوب کران اور پتہ پولیسس حوالہ کران مے وون تمن جوانن تہ کہ پانے پنس بنمتس قانونس پامال کران اور روندان پنن بوٹن تل
یُس زَن یِم پانہٕ منٛز اِلیکشن کمیشن چھُ وَنان کہِ ہے سارنٕے ہسا گژھِ موقعہٕ آسُن کہِ تِم کَرَن پَنٕنۍ کَتھ، بٔلکہِ یُس زَن بایکاٹ کَرَن وٲلۍ آسَن سُہ تِہُنٛد حق تہِ چھُ اِلیکشن کمیشن تسلیٖم کَران، تِمَن ہسا چھُ حق تِم کَرَن بایکاٹٕچ أپیٖل۔ البتہٕ چھُ اَکھ چیٖز کہِ زور زبردستی گژھِ نہٕ کَرنہٕ یِنۍ کینٛہہ، اَسہِ کٔر نہٕ کُنہِ جایہِ تہِ یہِ حظ یہِ بایکاٹ کَرنہٕ خٲطرٕ زور زبردستی، بٔلکہِ یِمَے چھِ زور زبردستی کَران اور زور زبردستی کٔرِتھ ووٹ ترٛاوناوان، یہِ چھِ پانَے یِم پنٛنِس قانوٗنَس تہٕ پنٛنٮ۪ن اعلاناتَن تردیٖد کَران، تِمَن یہِ حظ یہِ روندان پنٛنٮ۪ن طاقتہٕ کٮ۪ن بوٗٹَن تَل، تہٕ یِتھ پٲٹھۍ چھِ یِم یہِ حظ یہِ چھِنہٕ کانٛہہ یہِ حظ یہِ کانٛہہ خدمت پانَس کَران کینٛہہ، بٔلکہِ اَمہِ سۭتۍ چھِ یِہٕنٛز نفرت دۄہ کھۄتہٕ دۄہ بَڑان، پُلیٖسٕچ نفرت چھِ دۄہ کھۄتہٕ دۄہ بَڑان، آرمی ہٕنٛزَن اور فورسِزَن ہٕنٛدِ زیادتی سۭتۍ تہٕ تِہٕنٛدِ جبرٕ تہٕ تشدُد تہٕ بربریت سۭتۍ چھُ لُکَن دۄہ کھۄتہٕ دۄہ نفرت بَڑان، اور اَسہِ پَزِ یقیٖن تھاوُن کہِ أسۍ چھِ حقَس پٮ۪ٹھ اور اللہ تعالیٰ کَرِ اَسہِ ضروٗر مَدد۔ مےٚ یُس قۄرانِ پاکٕچ آیت تۄہہِ برونٛٹھ کَنۍ تِلاوت کٔر، یہِ چھِ سورہ روٗمٕچ آخری آیت، اَتھ چھِ سورہ روٗمَس منٛز 60 آیتہٕ، یہِ چھِ آخری آیت۔ اللہ تعالیٰ چھُ ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس اِرشاد فرماوان، فصبر، ژٕ کَر حظ صبرُک تہٕ اِستِقامتُک مُظاہرٕ، اِنَّ وعد اللہ حقُن، اللہ تعالیٰ ہَن یُس ژےٚ سۭتۍ وعدٕ چھُ کوٚرمُت کہِ چون مُشن گژھِ پوٗرٕ اِنشاء اللہ، اِسلام گژھِ چانیو کٲشرو سۭتۍ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ غالِب اور سُہ وعدٕ گژھِ اِنشاء اللہ پوٗرٕ، تِکیٛازِ یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ، یہِ ہیٚکہِ نہٕ اَپُز ٲسِتھ کینٛہہ۔ وَلا یَستَخِفَنَّ کَلَّذِینَ لا یوٗقِنُون، یِمَن لُکَن نہٕ یقیٖن چھُ کینٛہہ نہ خۄداے سٕنٛدِس وادانِیتَس پٮ۪ٹھ، نہ تُہٕنٛدِس رِسالتَس پٮ۪ٹھ، نہ واہی پٮ۪ٹھ، نہ آخرت چہِ زِندگی پٮ۪ٹھ، اور نہ اِسلام کِس دیٖنَس پٮ۪ٹھ یقیٖن چھُکھ کینٛہہ، تِم واتناونو تۄہہِ اِزا یِتھ پٲٹھۍ آز أسۍ اِزا واتناوان چھِ، ییٚتہِ تہِ چھِ واتناوان، مِصرَس منٛز چھِ واتناوان، شامَس منٛز چھِ واتناوان، افغانِستانَس منٛز چھِ واتناوان، پرٛٮ۪تھ جایہِ چھِ اہلِ حقَن اِزا واتناوان، اہلِ حقَن قتٕل کَران، اہلِ حقَن جیل بَران، تِمَن پٮ۪ٹھ سختی کَران اور تِمَن یہِ حظ نہٕ آزٲدی سان پَنٕنۍ کَتھ لُکَن تانۍ واتناونُک موقعہٕ فراہم کَران کینٛہہ تہِ۔ مگر اللہ تعالیٰ فرماوان ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس، وَلا یَستَخِفَنَّ کَلَّذِینَ لا یوٗقِنُون، یِہٕنٛدیو یِمو اذیت رسانیو سۭتۍ ترٛٲے گٔژھۍ زِ نہٕ ژٕ کَم حوصلہٕ کینٛہہ اور ژٕ ڈٔلۍ زِ نہٕ پنٛنہِ موقف نِش کینٛہہ۔ یِہوٚے چھِ أتھۍ منٛز چھِ سانہِ خٲطرٕ تہِ دَرس کہِ أسۍ گژھو سختی برداشت کَرٕنۍ مگر پنٛنہِ موقف نِش گژھو نہٕ أسۍ ڈَلٕنۍ کینٛہہ۔ جموں کشمیٖر چھُ متنازع خطہٕ، ہِندوستان یُس یہِ دعوا چھُ کَران یہِ ہَسا چھُ اَٹوٗٹ انٛگ بھارتُک، سُہ چھُ اَکھ غلط دعوا، غیر حقیٖقت پَسنٛدانہٕ، تَتھ چھُنہٕ حقایقَن سۭتۍ کانٛہہ تعلُق اور سُہ چھُ صرف اَوٕ خٲطرٕ تِم وَنان کہِ تِم چھِ فوجی قبضَس پٮ۪ٹھ انحصار کَران، تِم چھِ فوجی بندوٗقَس پٮ۪ٹھ انحصار کَران، تِم چھِ پنٛنِس اندھی طاقتَس پٮ۪ٹھ انحصار کَران، تَوَے چھِ تِم یہِ دعوا کَران۔ نَتہٕ چھِ حقیٖقت یہِ کہِ جموں کشمیٖرَس پٮ۪ٹھ چھُ بھارتُک جبری قبضہٕ، ناجٲیز قبضہٕ، اَتھ چھُنہٕ کانٛہہ جواز کینٛہہ اور اَتھ خلاف سٲنۍ جدوجہد چھِ۔ مےٚ چھُ بار بار ووٚنمُت، آز چھُس تۄہہِ یاد پاوان بُزرگَن تہِ تہٕ پنٛنٮ۪ن لۄکتِہایہِ جِگر جوانَن تہِ، جوان کورٮ۪ن تہِ، جوان گُبرٮ۪ن تہِ، کہِ أسۍ چھِ مبنی بر صداقت اور سٲنۍ یہِ جدوجہد بھارتی فوجی قبضَس خلاف یہِ گژھِ تۄہہِ عبادت زٲنِتھ انجام دِنۍ، یہِ گژھِ نہٕ زانُن کہِ یہِ کیٛاہ چھِ خۄدا نہٕ خاستہٕ کانٛہہ اَسہِ سۄ کٲم یَتھ نہٕ اللہ تعالیٰ ہَس نِش کانٛہہ اجر تہٕ ثواب آسہِ کینٛہہ، نہ بہٕ چھُس تۄہہِ یقیٖن دِوان، اللہ تعالیٰ حاضر و ناظر زٲنِتھ تۄہہِ یقیٖن دِوان کہِ نہ یہِ چھُ سٲنۍ جدوجہد، یہِ چھُ مُقدس جدوجہد اور اَتھ منٛز اگر اَسہِ نیتہِ خلوٗص آسہِ، اللہ تعالیٰ سٕنٛز رضا پیش نظر آسہِ، آخرتٕچ فلاح پیش نظر آسہِ، بیٚیہِ پنٛنٮ۪ن بایَن غلٲمی ہٕنٛزو زنجیٖرو نِشہِ آزاد کَرنٕچ نیت آسہِ، اِرادٕ آسہِ، تَمنا آسہِ، آرزوٗ آسہِ، تمام جموں کشمیٖرٕکۍ باشِنٛدٕ چاہے مُسلمان آسَن، چاہے ہِندوٗ آسَن، چاہے سِکھ آسَن، چاہے کرٛسچَن آسَن، چاہے بودھ آسَن، یُس تہِ آسہِ جموں کشمیٖرُک باشِنٛدٕ، تِم چھِ سٲنۍ اِنسٲنی رِشتٕکۍ بٲے اور تِمَن پَزِ اَسہِ سارنٕے قدٕر کَرٕنۍ، احترام کَرُن، مگر سارنٕے پَزِ اَسہِ بھارتٕکہِ فوجی قبضہٕ نِشہِ آزٲدی ہِنٛدِس جدوجہدَس منٛز یکسوٗ گژھُن، یکجا گژھُن اور یہِ حظ یہِ یکسوٗیی سان اَتھ جدوجہدَس ساتھ دیُن۔
مچھ پور امید کہ حجنس من یوزن اتے ہمیشہ پٹھ جذبہ آزادی رود مت چھو اور آزادی برائے اسلام کس جدوجہد سات دنک یہ روایت طریقہ رود مت چھو عزم تو یہ اراد رود مت چھو تات میل انشاءاللہ زیادہ تقویت بلکہ سوناواری ہندس سرسی علاقس من گچھے لکن تائیں واتن یون اور تمن گچ ون یون کہ اس چھے اکس مقدس جدوجہدس من تو اس پیجے اللہ تعالیٰ صبر استقامت مانگیں اس پیجن مایوس گسن کی مایوسی چھے کفرک دویم ناو تجو وار یاد مایوس گشن کن تی حالس مز گسن کی اگر بھارت یہ تی اٹھ لچ فوجو بجائے بے اٹھ لچ تی آنے اک لچ پولیس بجائے بے تی پولیسس من لکن برتی کرے مگر اہن ظلم تی اہن جاور سو گش سنس جذبہ آزادی اور زیادہ تقویت دن تات گش سو آبیری کرن اور تات گش سو زیادہ سخت زیادہ ہمگیر بناون اتھے پہ سرسی سوناواری من بانڈی پورہ کے والن تہ کور مے یہ مبارکباد تت تہ کور تمو جوانو بڑ سرگرمی ہند مظاہرہ یہ سانہ خاطر سٹھا خوش آئین اور ات پہ پز اسہ یہ اللہ تعالیٰ سن شکر ادا کرن بے تمام تمن لکن ہند شکریہ یمو زن بائیکاٹس پہ عمل کر اور ووٹ ترت کورک نظ جرم ارتقاب کی شہادان ہند روحن واتنوک نزا کیمو زن ووٹ ترو تمو واتنو بہرحال ازا اور اس پہ ازکہ پٹھ وی زن ان ول اسمبلی ہند انتخابات ازکہ پٹھ پہ تیاری کریں ازکہ پٹھ پہ لکن تین واتن کہ اسمبلی من ہند انتخابات من گھو اس مکمل بائیکاٹ کریں تاز ان لکن ووٹ دین یمو نی وچو یت زن کمپین زن یمو مہم چلو الیکشنس من پن لکن تین واتنچ اور لکن تین کت ونچ مگر یمو کر کان کتھا آکوپیشنس خلاف فوجی قبضس خلاف یمو کر کن جائے کان کت زن ہورسز یت ظلم تو جبر کران یمو کر کن جائے کت زن یت پولیس جبرک تو بربریت مظاہرہ کران یمو کر کن جائے کت زن شہد شہادان ہند مزار یت آباد گمت یمو کر کن جائے کت زن سان ماجن بین کورین ہند عزت آبرو پامال کرنا آو یمو کر کن جائے کت زن سان جوان انٹروگیشن سینٹرن من کل کن الٹ تراوان جسمن پہ رولر پھیران اور دزون سٹون پہ زالان اور شسترلی راڈ جسمس من داخل کران تو آسو بوزمت تقریر ہند واریہ مگر کن جائے کرمو امہ آئے کت کی زن لکن یت عذاب تو اتاب یمن مصیبن تو مشکلات تو جبرس تو تشدد کس سایس تل یتک لک زندگی گزراوان کن جائے کرک نمہ آئچ کت صرف کرک کت کہ اس ترجو ووٹ اس کرو مسئلہ کشمیر حل اس دمو سڑکہ اس کرو ہو اس کرو نو اور بے کرک یہ تمہیں فرضی قصہ ونک یمن زن کان حقیقت کی مقصد من صرف کرسی مقصد من صرف عیش و عشرت مقصد من صرف یہ کہ اس گھے مال و زر تو دنیا من جاہ و حشمت حاصل گسن بیچھ قومس سے چکن کان ہمدردی برابر ات پہ ہندوستان کن حکومت یا تہند سیاسی قیادت یا تت کن آر ایس ایس والن یا بی جے پی یا باقی پارٹین ات پہ تمن سون ضد تتہ تت کن زن یتک طلبا طور پرنہ گسان تمن اڑن قتل کران اڑن تشدد بربریت نشان بناوان اڑن مجبور کران پاکستانس خلاف مردبادک نعرہ دن خاطر برابر سی سوچ یت کن یمن چاہے نیشنل کانفرنس آس چاہے پی ڈی پی آس چاہے کانگریس آس چاہے پی سی آس چاہے بیٚیہِ کانٛہہ پارٹی آس کانٛہہ زن عوٲمی اتحاد کا پارٹی بنیمٕژ چھِ یا باقی کامہِ چھِ سٲری ہندوستان کِس خاکس رنگ بران تہٕ بہرحال اسہِ پزِ اللہ تعالیٰ ہس پٮ۪ٹھ بروسہٕ کرُن اور مایوسی ہِنٛدۍ دل دل منٛز نیرُن تہٕ أسۍ گژھو انشاء اللہ آزاد اسہِ کرِ اللہ تعالیٰ مدد اور اللہ تعالیٰ کرِ اسہِ پنٕنۍ نُصرت سۭتۍ انشاء اللہ یہِ فیضیاب تہٕ صرف گژھِ اسہِ یہِ استقامت مظاہرٕ کرُن استقامت بس بیٚیہِ آیندٕ خٲطرٕ وۄنۍ تیٲری کرٕنۍ بِہِتھ چھُنہٕ روزُن کینٛہہ اسمبلی انتخاباتن منٛز تہِ گژھن مکمل بایکاٹ گژھٕنۍ السلام علیکم ورحمتہ اللہ وبرکاتہ کیٛاہ چھُ
چھاپ وغیر ترا یہ ہند بہرحال کاروباری بنومت ات کیا ات بہرحال شدید الفاظن من منظمت کر مگر بہت دپان پریت جائیں یت تم زیادتی کریں تک گھر مزاحمت گھنی تک گھر مزاحمت گھنی تماش گھن وچن کھین کن گرس چھاپ ترا یا کنس رٹت نین پتہ گھن تماش وچن کھین ات کیا نیوک یہ رٹت وچوس تماش تہ گھن گھن کھین مزاحمت گھس کریں مزاحمت گھس کریں مزاحمت سن زندگی اور مزاحمت سان سون اخ حق اخ اللہ تعالیٰ بہرحال آ نارن دیزو جواب بڑے زن آسمانک تارک تہ بوزن نعرہ تکبیر اور بڑے بڑے سری سری چھن دیوان کہ نعرہ تکبیر نعرہ تکبیر اسلام اسلام ہم کیا چاہتے ہیں ہم کیا چاہتے ہیں ہم کیا چاہتے ہیں آزادی برائے اسلام آزادی کا مطلب کیا آزادی کا مطلب کیا آزادی کا مطلب کیا زنجیر آزادی کا مطلب کیا زنجیر کٹے گی زنجیر کٹے گی انشاءاللہ انشاءاللہ زنجیر کٹے گی دوئی لٹ زنجیر کٹے گی انشاءاللہ انشاءاللہ السلام علیکم ورحمۃ اللہ وبرکاتہ